اگر نَورتن زٔنۍ یہِ لاگہِ ٹھیٖک. اِنشاء اللہ گۄڈٕنِچے پرٛیگنینسی، تَمہِ پَتَن چھُنہٕ تٔمِس اِنشاء اللہ آپریشن کَرنٕچ ضوٚرَتھ کِہیٖنۍ. الحمدُاللہ اگر تٔمِس آپریشن کانٛہہ ڈاکٹر کَرِ بہٕ دِمہٕ اوٚڑ کنال زٔمیٖن. مےٚ چھُنہٕ باسان تۄہہِ منٛز ہیٚکہِ کانٛہہ بِہِتھ، مگر بہٕ چھُس تھاوان نظر. یہِ چھُ ڈی سی ٹولیٹ، مےٚ چھُ عام طور دِنہٕ خٲطرٕ یَتھ أسۍ کٲشِر پٲٹھۍ کٲشُر لفظ چھُ یہِ چھُ یعنی کہِ اَمیُک مطلب گوٚو اگر مےٚ سکوٗٹرَس پٮ۪ٹھ جَٹکہٕ لوٚگ بہٕ چھُس تھاوان پَتہٕ یہِ تہِ گٔنڈِتھ. کانٛہہ فیٖمیل آسہِ یا مَرد آسہِ تٔمِس آسہِ وَزَن زیادٕ، تٔمِس چھِ لاگان یِم أسۍ کَم سے کَم شےٚ ڈَنڈٕ. پیشَنٹ آسان تۄہہِ ٹھیٖک کٔرمٕتۍ لگ بگ لُکہٕ لَچھا اِکوِپمینٹا ییٚمہِ تھرٛوٗ تُہۍ وٕچھان چھُ أمِس پیشَنٹَس کیاہ پرابلم؟ أسۍ چھِ یِمے لٔکرِ ڈَنڈو سۭتی وٕچھان. تُہُنٛد سٮ۪ٹھاہ شُکرِیہ. تۄہہِ نِش یژھو زانُن کہِ یُس یہِ ڈَنڈِ علاج چھُ أمِس چھِ کٔشیٖر منٛز واریاہ کَم لُکَن چھِ اَتھ رِگاڈِنٛگ اِنفارمیشَن، مگر تُہُنٛد وَنُن چھُ کہِ بہٕ ہَسا چھُس کٔشیٖر نٮ۪بَر تہِ گژھان، رَشیا یا تھایلینٛڈ، تَتہِ تہِ چھُ بہٕ کَران علاج حظ. تہٕ یَتھ مُتعلِق ؤنۍتو یہِ ڈَنڈِ علاج یہِ کَتہِ آو گۄڈٕ تہٕ تۄہہِ کِتھ پٲٹھۍ ہیٚچھو یہِ؟ یہِ چھُ اَسہِ اوس رِشتہٕ دار اَتہِ پۄپھا اَکھ، سُہ اوس اَکھ ہَتھ تہٕ پانٛژتٕرٛہ گُزرے سُہ. مےٚ چھُ بیسِکلی تھوڑا بہت تٔمِس نِش، بہٕ اوسُس أمِس بَچَس یوت، بہٕ اوسُس تٔمِس نقٕل کَران یِمَن چیٖزَن، یہِ کیٛاہ چھِ یہِ کَران، یہِ کیٛاہ چھِ رَز گَنڈان یا یہِ کیٛاہ چھِ یہِ کَران. سُہ اوس واریاہ دۄن کَران اور تٔمۍ سٕنٛز ڈیتھ سَپٕز نارمَل، سُہ اوس بَڑٕ ہیٚلدی، مگر سُہ اوس پَلہور ہمیشہِ لاگان. ٹھیٖک، یُس سون پَرمپرا یَتھ وَنان چھِ ہِندی پٲٹھۍ، یُس زَن یہِ پَلہور، آ یہِ پَلہور اوس تٔمِس ہمیشہِ کھۄرَن آسان، تٔمۍ چھِ مےٚ تہِ نان ژٔٹمٕژ. ٹھیٖک، سُہ اوس یہِ پَلہور لاگان، بیٚیہِ اوس سُہ ہمیشہِ دِوان ییٚمِس زَنہِ سُہ علاج کَرِ ہے تٔمِس ٲس وَنان مُبارک چھُ یے، آ تیٚلہِ چھِ چَپٕلۍ لٲگِنۍ، یا نوشہِ آسہِ کٲنٛسہِ دوٚپمَس آ اَسہِ چھِ خوشی، دَپان اوس تٔمِس چَپٕلۍ لٲگِس، یہِ پَلہور لٲگِس. نَمَن رٮ۪تَن اوس تٔمِس یہِ پَلہور آسان کھۄرَن، مگر سُہ پَلہور اوس آسان گاسُک حظ. ایٚکزیکٹلی، مگر وٕنکیٚس ما چھُ گاسہٕ، اَسہِ چھُنہ توٚمُل تہِ واتان نٮ۪برٕ، اَسہِ چھُ باغ بَنٲومٕتۍ، اَسہِ چھُنہٕ گاسہٕ کینٛہہ. وۄنۍ چھِ اَتھ مےٚ کاپی کٔرمٕژ یہِ بِلکُل سیم تھِنٛگ کوکونَٹ تھرٛٹ، یَتھ زَن تَمہِ کھۄتہٕ زیادٕ سٹرانٛگ لایف چھِ، یُس زَن تَمہِ کھۄتہٕ زیادٕ سَنان چھُ. اگر نَمَن رٮ۪تَن زٔنۍ یہِ لاگہِ اِنشاء اللہ گۄڈٕنِچے پرٛیگنینسی، تَمہِ پَتَن چھُنہٕ تٔمِس اِنشاء اللہ آپریشن کَرنٕچ ضوٚرَتھ کِہیٖنۍ. الحمدُاللہ اگر تٔمِس آپریشن کانٛہہ ڈاکٹر کَرِ بہٕ دِمہٕ اوٚڑ کنال زٔمیٖن تٔمِس گِفٹ. تُہۍ چھُوا یہِ آن رِکاڈ وَنان؟ آ ایٚکزیکٹلی، گوٚو تۄہہِ سۭتۍ آسہِ یُتھ واقع سَپدیو. بِلکُل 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 بِلکُل، مےٚ یُس کٔشیٖر پٮ۪ٹھ نوشنی، مےٚ تھوٚو تٔمِس برابر نَمَن رٮ۪تَن چالو. اچھا، تۄہہِ چھو نوشتی نِمٕژ کٔشیٖر پٮ۪ٹھ؟ اہن حظ آ. ٹھیٖک، مگر بہٕ چھُس سیٹٕل نٮ۪بر، مےٚ گٔے کَم سے کَم 30 ؤری نٮ۪برَے. نٮ۪برَے چھُو آسان؟ آ. تہٕ بیسِکلی چھُس بہٕ فورینرَن علاج کَران، تِم چھِ اَتھ کَران بَڑٕ فالو، ٹرٛسٹ آیُرویدِک. بِلکُل، تِم چھِ بَڑٕ اَتھ پٮ۪ٹھ کَران بروس، أسۍ چھِنہٕ کَران خاص بروس. تہٕ تۄہہِ نِش کٔمۍ کٔمۍ قٕسمٕکۍ پیشَنٹ یِوان، کیٛاہ کیٛاہ دود ہیٚتھ؟ مےٚ چھُ عام طور وٕنکیٚس یِوان یُس یہِ موبایل چَلاوان زیادٕ، یا لیپ ٹاپ زیادٕ چَلاوان، یا ڈرٛیوری آسہِ صُبحس شام تانۍ کَران، ہی اِز ایٚکزیکٹلی ماے کٕلاینٛٹ. أمِس چھُ کَمرَس سُہ کُب ہیوٗ نیران، یہِ چھِ حظ ٹھیٖک گژھان تۄہہِ نِش؟ اہن حظ الحمدُاللہ، یہِ چھُ ٹھیٖک گژھان، أمِس چھِ ایٚکزَرسایز دوٚر گژھان. ٹھیٖک، بیٚیہِ گژھِ قبض ما آسہِ أمِس، تَتھ چھُ وٕچھُن. گۄڈٕنِکِس ٹیسٹَس منٛز چھُ مےٚ پَے لَگان الحمدُاللہ أمِس کیٛاہ چھُ کَرُن. ٹھیٖک، یا یہِ زَن مےٚ ووٚن لوسہِ ہُنٛد مَسلہٕ، یِمَن ٲسۍ کَران لوسہِ تُہُنٛدِس منٛز 3 عٲرَکھ، یِمو 3 عٲرکہٕ پَتہٕ اوس أمِس گژھان سورُے باڈی رِلیکٕس. ٹھیٖک، آز چھُنہٕ سُہ کَران کِہیٖنۍ، آز چھُ اورٕ اَنان سُے بِچور لَگان یا پَلو چھَلٕنۍ یا بَتہٕ رَننہِ. سٔتمِس پٮ۪ٹھ اوس سُہ سرٛان وان یِوان کَرنہٕ، اہن حظ سٔتمہِ اوس واریاہ جڑی بوٗٹی یِوان. ایٚکزیکٹلی، تَتھ اوس شِستٕر راڈ تہِ یِوان ترٛاونہٕ. بِلکُل بِلکُل، اَسہِ اوس فادَر، سُہ اوس ییٚکیٛاہ ییٖژ شِستٕر راڈ کَران وۄزٕچ نارٕچ، پَتہٕ اوس تَتھ آب پٔتلَس منٛز ترٛاوان سُہ. تَمہِ پَتہٕ اوس میٛانہِ مَدرِ دَپان، واریاہ اوس دَپان یہِ ترٛاوو ضروٗری، اَمہِ سۭتۍ اَتھ کَرو سرٛان. سُہ اوس نہ حظ عموٗمی طور پٮ۪ٹھ تۄہہِ آسہِ اَتھ صٲب یَتھ مُتعلِق تہِ زانکٲری، ییٚمہِ ساتہٕ کانٛہہ کھوژان اوس، پَتہٕ اوس یُتھُے سُہ نِنٛدرِ منٛز ٲسۍ، پَتہٕ ٲسۍ سُہ کرٛہُن شِستٕر ترٛاوان تٔمِس آبَس منٛز تاکہِ تٔمِس ژَلہِ سُہ کھوژُن. برابر برابر، گوٚو تٔمِس اوس سُہ کھوژُن تہِ ژَلان تہٕ تٔمۍ سٕنٛز باڈی اوس اَکہِ قٕسمُک اِیَر تہِ، یہِ آیرَن تہِ میلان. ٹھیٖک حظ، یِمَن ساتہٕ وۄنۍ ڈاکٹرَس نِش چھِ گژھان، عام ڈاکٹرَس نِش پیشَنٹ، سُہ حظ چھُ گۄڈٕ تٔمِس ٹیسٹ کَران، وٕچھان أمِس کۄس دٔلیٖل چھِ. بِلکُل، تۄہہِ نِش کانٛہہ تیُتھ اِکوِپمینٹا ییٚمہِ تھرٛوٗ تُہۍ وٕچھان چھُ أمِس پیشَنٹَس کیٛاہ پرٛابلِم؟ أسۍ چھِ یِمے لٔکرِ ڈَنڈو سۭتی وٕچھان. اچھا، اہن حظ. بیٚیہِ اگر تٔمِس زیادٕ تکلیٖف آسہِ یَتھ، سُہ آسہِ نہٕ اَتھٕ ہیٚکان یِتھ پٲٹھۍ واتنٲیِتھ کِہیٖنۍ فار ایٚکزامپٕل، بیٚیہِ چھِ أسۍ تٔمِس یہِ گنٛڈ رَزان، ییٚلہِ رَز گنٛڈان پَتہٕ چھُس ہورٕ گنٛڈان کُلِس سۭتۍ، یورٕ چھُس گنٛڈان، یورٕ چھُ پانے سُہ گنٛڈان، پَتہٕ چھُس دِوان بَل پَنٕنِس پانَس. خبر تٔمۍ آسہِ میون کانٛہہ ویٖڈیو وٕچھمُت، پارکہِ منٛز چھُس بہٕ یَتھ کَمرَس گنٛڈان یِتھ پٲٹھۍ رَز، پَتہٕ چھُس بہٕ کَران بنٛد یہِ. یہِ چھُ ہاٹ خٲطرٕ تہِ آسان، یہِ چھُ کَمرٕ کہِ ییٚمہِ شولڈَر منٛز خطر روزان لَگنُک وَگنُک یا کینٛہہ؟ نہ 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 نہ، آی ڈونٛٹ تھِنٛک سو. ٹھیٖک، وٕنِس تام کۭتیٛاہ پیشَنٹ آسان تۄہہِ ٹھیٖک کٔرمٕتۍ؟ لگ بگ لُکہٕ لَچھا. لُکھ لَچھ؟ مےٚ چھِ 3 لَچھ ییٚتہِ آلریڈی نیٚبرِم، نہ میکسِمَم چھِ نیٚبرِم اور کٔشیٖرِ منٛز چھِ کَمٕے حظ. تۄہہِ ؤنو یہِ اِنٹَروِو شروٗع کَرنہٕ برونٛٹھ، مےٚ نِش ہَسا چھُ سُہ ڈَنڈ یَتھ بَتٲرِو بہٕ ٹیسٹ خٲطرٕ استعمال چھُس کَران، سُہ کُس ہیوٗ چھُ؟ سُہ چھُ یہِ ڈَنڈ. اچھا،
یمس یس نا کھورن ہکی ات لگت کی فار ایگزامپل ات پٹن ہکن سہ کھور بس مس اخ زنگ اندر وچس تمس سو آس ان کمفرٹیبل ٹھیک تم پتہ ہکن سہ کھور رٹت کہین تمس چھس بی ڈنٹ تاپ ٹھیک تلس ہئی تو اس کت پٹ چھس تھاوان تمس تھاوان اس ٹی پوائنٹس نی گوڑے ٹھیک یا کمرس پال تھاوان چھس پتہ چھ ام سن کمر یل گسا یہ ہے کہ پان تہ کر بٹ ہی مس نو ہاؤ ٹو بیٹ وچس ٹھیک یہ پان تہ ہاں مگر امس گھس پائے آن کت پہ کر اور کتس ٹائم نہ سنان چھ یہ موو کر ات رلیکس اور تمہ پتہ اگر کیمل آس یا مرد آس تمس وزن زیادہ تمس لاگان کم سے کم شی ڈنڈ ٹھیک اتھی شی ڈنڈ کمرس نہ حظ اچھا زنگن فرام ہیئر اپ ٹو ہیئر اینڈ دین ٹی پوائنٹ اینڈ دین شولڈر اچھا تمس چور پانچ ڈنڈ لگان سہ پہ پانے کر موومینٹ گو شاید توے ونان ڈنڈے علاج آ وس تھو نظر ہکہ بہ پنہ رانہ کر یہ موومینٹ ٹھیک تہ کتہ آس بس نیرلی سیونٹی ایئرس سیونٹی ایئرس مگر کان دود دگا نہ الحمدللہ چلو اللہ تعالی تھین سلام بے ونتو یت سامانس متعلق یہ کمن جائن چھو تو یوز بچیش بہناما یت اچھا امس یہ اس پورٹن وچس بہ یت پٹ بہت مچن باسن تائم ہے کم بہت مگر وچس تھاو نظر یہ چھ ڈی سی ٹوائلٹ ٹھیک ون اف دی بیسٹ فارمولا یم سٹ ٹوائلٹس مچ گسائنس امس چھ نتی کان گام فکر آسا مگر ات گوس امس ہسن جائے تائم قسم بہن خاطر یس امس ایگزرسائز ایگزیکٹلی وچس انگریز کوڈن پہ ات میں ٹوائلٹن پہ ٹوائلٹن پہ بہا تم سن چھ اس الریڈی ان ہیلتھی گسا اپ چھ بیکٹیریا تہ نیرن کی بی چھ فکر تہ بڑا گو یت چھ بڑ بار ہاں ایگزیکٹلی تمہ پتہ چھ کر وچس موومینٹ وچس یہ بن پہ کھانا ہور تم فٹ کر وچس تھو نظر گو ٹیسٹ کرنے خاطر تہ نش دس پروڈکٹ از فسٹ فار ٹیسٹ یا پتہ اگر تمس زیادہ آس ایل فور ایل فائیو ایل سیون تہ ونان تمس موٹر سائیکل چلاون یا سکوٹی چلاون مگر یہ تھو تمس تال گو یعنی کہ باڈی ہند چیس اس پہ اللہ تعالیٰ سن باڈی بنم یہ ہمیشہ گنڈا یہ بہت تھا پہ گنڈت بیس مے پتہ آسان یم سسین لگت یمن سدن بہ لوکن چھس علاج کرا ٹھیک وچس وچس گو مینس لیورس یا مینس ہارٹس چھن کان کانتی پرابلم گو یل یم ساتن تو پان چھنس کسن سکوٹی سکوٹی چھو چلاوا تو چھ تھاوی لگے وچس لگے تھا ٹھیک مگر اگر عام انسانس کنس پے یہ ضرورت تم سین خاطر گسن تھوڑا مشکل پام اتھ ما چھ کی آلٹرنیٹیو کڈمت نہ یمس زیادہ سیریسلی اس نے ٹریٹمنٹ کرن چھ خاطر چھ سیٹ بناما پتہ تم سی سیٹ اچھا تو چھ بناوا تی نو نو پتہ چھ تم سوزا تی ہاں مش کارخان جے پور ام خاطر وچس بناناوا اچھا اچھا تو بی کمن کمن دادن چھو علاج کران اخ چھو تی کران ڈسک والن پتھر بی تو عبداللہ حد صاحبن تو بی کت دادی چھو تی علاج کران فار ایگزامپل کون چھو اک طرف کلس کران دوت وچس امس چھو ودی چھو نارمل اس اتی چھو امس اک طرف کلس دوت کران اتا چھو نہ سو مائیگرین اس چھو ایگزیکٹلی بالکل امس چھو بہ کران کم گور چھو امس بہ اک فارمل دوا تراون آبس مس چھو کسان گرکان بس امس کران ارک ٹھیک ارک پت چھو امس کران کم تت امس ارک یم سات ارک چھ کران صادر چھس پٹھ امس چھ کرن اکی ات پٹھن گو یعنی اگر امس کان انفیکشن پھیپڑس آس شوشنور ونان امس نیو ایئر اندر تم پتہ امس کرن نست مز نیو ایئر امہ پتہ امس کرن کم امس نس تہ بند کرن اس تہ بند کرن امس کرن اک موومینٹ بناون دماغس امس ایئر نین اندر سہ گو فار ایگزامپل اکی ات پٹھن بہ تھو اس تہ بند نس تہ بند اتھے پٲٹھۍ چھ بیٚکہِ طرفہٕ کڑن گو أمِس چھُ اکہِ قٕسمُک آسان یہِ ملبہٕ بنٛد رگہٕ چھِ أمِس جان جام آسان گٔمژٕ اَمہِ سۭتۍ چھِ أمِس اکھ پریشر رگ بنان سُہ ملبہٕ تہِ چھُ نٮ۪بر نیران اور أمِس چھُ ٲرق یِوان ٲرقہٕ سۭتۍ چھِ أمِس دٮ۪ماغ چھِ رگ تہِ یَلہٕ گژھان وِدِن تھری ڈیز الحمدُاللہ سُہ چھُ نارمل گژھان اَمہِ سۭتۍ
ٹھیٖک، تہٕ بیٚیہِ کیاہ چھُ یِمن چیٖزن مُتعلِق ؤنۍ تو تُہۍ پَنٕنہِ زَبٲنۍ منٛز کیاہ چھُو تُہۍ یِمن چیٖزن وَنان حظ؟ یَتھ چھُ مُختٔلِف جاے، مطلب یہِ گوٚو چوب دِنہٕ خٲطرٕ، یَتھ أسۍ کٲشِر پٲٹھۍ کٲشُر لفظ چھُ یہِ چھُ چوب، یہِ ہیٚکہِ نٮ۪ماز پٔرِتھ صُبحس فجرٕچ نٮ۪ماز پَرُن، تَمہِ پَتہٕ ہیٚکہِ یہِ پانہٕ تہِ کٔرِتھ. اچھا مطلب اگر کانٛہہ پیشَنٹ تۄہہِ نِش یِوان چھُ، ڈاکٹر صٲب چھُ دِوان تٔمِس دَوا، رَٹھ سا ژٕ یہِ دَوا، تۄہہِ نِش چھُ یِوان کانٛہہ پیشَنٹ، تُہۍ چھِو وَنان تٔمِس رَٹھ سا یہِ گوٚو چون سامان، گژھ سا ایٚکزیکٹلی گَرے، کَر سا پانَے. ٹھیٖک چھُ، پَتہٕ کیٛاہ حظ چھُ پیٚوان تٔمِس کَرُن؟ یہِ ہیٚکہِ پَتہٕ پانہٕ تہِ کٔرِتھ. وٕچھ حظ، مےٚ چھِ عام طور آن لاین کٕلاس رَٹان لُکھ فارنَر. ٹھیٖک، وٕچھ حظ، اگر عام اِنسانَس یہِ ترٛاوو سُہ ژَلہِ. گوٚو یِتھ پٲٹھۍ اَکھ بٮ۪مار چھُنہٕ حظ کٲلۍ وِ کھٮ۪وان دَوا یِتھ پٲٹھۍ تٔمِس ڈاکٹر وَنان چھُ، تُہۍ چھُو دِوان پَنُن سامان، نیر سا دِ سا صُبحٲے پَگہٕے وَتھ تہٕ دِ پانَس چوب. دِ پانَس چوب، أمِس یی تہِ چوب دِ تیوٗت گژھِ ٹھیٖک. وۄنۍ چھُ فار ایٚکزامپٕل وٕچھ حظ، یہِ چھِ سارنٕے پَتہ یہِ چھِ ہاٹ ہاٹ لاین. ٹھیٖک، یہِ چھُ ہاٹَس سۭتۍ کَران کَنٹیکٹ. ییٚتہِ چھُ یِتھ پٲٹھۍ کَرُن موٗو، أمِس گژھن یِم اوٚنٛگجن ہِنٛدۍ پویِنٛٹ یِم گژھن أمِس گَرم. ٹھیٖک، تۄہہِ ہَسا وٕچھ مےٚ پرون یہِ بَچہِ ٲسۍ کَران یِتھ پٲٹھۍ اَسہِ، بِلکُل بِلکُل، بہٕ تہِ حظ اوسُس کَران واریاہَس ٹایمَس یِتھ پٲٹھۍ کَران، اہن حظ أنٛگجہِ پٮ۪ٹھ أنٛگٕج کھالان، أسۍ چھِ یِتھ پٲٹھۍ کَران. ایٚکزیکٹلی، اَتھ چھُ پرٛیشَر یِوان. ٹھیٖک، پَتہٕ چھِ یہِ گژھان الحمدُاللہ نارمَل. بیٛاکھ چھُ اَتھ ہاٹ کِس مَسلَس یُس وٕچھ حظ وٕچھ، عام طور وٕچھَن نہٕ ییٚکیٛاہ یِتھ پٲٹھۍ أنٛگجہِ کٲنٛسے، أمِس چھِ یِم آسان بۄن روزان، مگر یِم گژھن ییٚکیٛاہ یِتھ پٲٹھۍ روزِ، یہِ أنٛگٕج چھِ اَنٕنۍ ییٚکیٛاہ عزت. تَمہِ پَتہٕ چھِ أمِس کَرُن ییٚکیٛاہ یہِ موٚہمُلی ییٚکیٛاہ یِمَن أنٛگجَن ٹارچَر. ٹھیٖک، تھٲیِو نظر یُکُن ہٲیتو کیمراہَس کُن حظ کیٛاہ چھُس کَرُن، منٛزٕ اَتھ پٮ۪ٹھ کَرُن سٹاٹ، پَتہٕ پَکناوُن پویِنٛٹ ٹُو پویِنٛٹ. ٹھیٖک ٹھیٖک، ترٛووُن نہ یَلہٕ، پَتہٕ چھِ أمِس کَرٕنۍ کہِ یِتھ پٲٹھۍ ٹیٖس کَڑٕنۍ، یَتھ گژھن ترٛنؤنی جایَن ٹیٖس نیرَن، نَتہٕ چھِ أسۍ عام طور أکسٕے جایہِ ٹیٖس مانان. ٹھیٖک ٹھیٖک، وۄنۍ ؤنۍ تو لاسٹَس یَتھ مُتعلِق، یُس حظ کٲنٛسہِ شُگر وغیرہ چھُ آسان تہٕ تٔمِس کیٛاہ ٹرٛیٖٹمٮ۪نٛٹ چھُ یہِ کَران تُہۍ ییٚمہِ تھرٛوٗ؟ أمِس شُگر وٲلِس چھِ أسۍ بَڑٕ لایٹلی علاج کَران، کیٛازِ أمِس بَنہِ یہِ ڈَنٛڈٕ علاج سۭتۍ یِم چوب ووب چھِنہٕ أمِس دِنۍ کِہیٖنۍ. ٹھیٖک، کیٛازِ أمِس اگر أمِس ہاے شُگر آسہِ، أمِس چھِ اَتِنَس گژھان نیوٗل داغ یَتھ أسۍ وَنان چھِ پھُٹرات ہیوٗ. بِلکُل بِلکُل، تہٕ مگر اگر أمِس بَے دِوے گژھان تَتہِ چھُ سِنٹوکر گژھان، سُہ چھُ نارمَل گژھان، مگر شُگر اگر أمِس ہاے آسہِ تیٚلہِ چھُ أمِس ساروی کھۄتہٕ بہتریٖن أسۍ یہِ چَپٕلۍ دِوان، بیٚیہِ چھِس دَپان یہِ ڈَنٛڈٕ زٔنہِ ییٚمہِ سۭتۍ آسہٕ یِم رَگ کھولان پانَس. ٹھیٖک، گوٚو أمِس کُس أمۍ سُنٛد خوٗن گژھِ پَتلہٕ گژھُن، دیٹ میٖنٕز أمۍ سُنٛد شُگر گژھِ تیٚلہِ نارمَل ییٚلہِ أمۍ سُنٛد شُگر ییٚلہِ أمِس خوٗن پَتلہٕ آسہِ، یا تھایرایِڈ آسہِ یا سٔروایکَل آسہِ، یہِ چھُ خوٗنُک، خوٗن چھُ مین چیٖز. مےٚ اوس پانَس 18 ؤری برونٛٹھ 17 ؤری برونٛٹھ شُگر 300 الحمدُاللہ رۄب العالمیٖن سٕنٛز جٲری، مٲلۍ سُنٛد دُعا، مےٚ چھُ مٲلۍ سُنٛد دُعا، اور اس کے بعد مجھے مجھے لگتا ہے اللہ نے مجھے دیا ہے پہلے باپ کی دُعا ہے. گوٚو 18 ؤرۍ یَن منٛز چھُنہٕ تۄہہِ کانٛہہ شُگر دَوا وَوا کھیٚون کِہیٖنۍ، تۄہہِ چھُو یِہوے چیٖز استعمال کوٚرمُت. یِہوے پَلوَر چھُس بہٕ لاگان، بیٚیہِ چھُس بہٕ کَران کٲم، کھنٛڈ چھُس کَم کھٮ۪وان، بَتہٕ چھُ بَتہٕ بغٲر چٮ۪ن نہٕ کٲشرِس کِہیٖنۍ. ٹھیٖک، تہٕ مگر عام طور چھُس بہٕ میکسِمَم یہِ چَپٕلۍ واریاہ استعمال کَران، وجہ گوٚو ییٚمے چَپلہِ سۭتۍ، ییٚمہِ سۭتۍ میون خوٗن پَتہٕ لَگو. چلو سٮ۪ٹھاہ شُکرِیہ تُہُنٛد، جزاک. چلیے جی، یِم ٲسۍ اَسہِ سۭتۍ عبدالحاد میٖر صٲب، یِم زَن ڈَنٛڈٕ علاج کَرنَس منٛز مشہوٗر چھِ. تُہۍ یِدوَے زانان چھُو کہِ کٔشیٖرِ منٛز ٲسۍ پرانہِ واریاہ علاج یِوان کَرنہٕ، یَتھ زَن کٲشِر علاج ٲسۍ وَنان، ییٚمہِ ساتہٕ کٔشیٖرِ منٛز دَوہُک رُجحان واریاہ کَم اوس. تٔتھۍ منٛز چھُ یِہُنٛد وَنُن چھُ کہِ لگ بگ چھِ یِمو لَچھَن منٛز پیشَنٹ ٹھیٖک کٔرمٕتۍ، یِمَن کَمر دود، زَنٛگَن دود، یا شُگر چھُ آسان، یا باقٕے معاملات چھِ آسان، یِموے ڈَنٛڈو ذٔریعہٕ چھِ یِم چَک کَران کہِ أمِس کیٛاہ پرٛابلِم چھِ، یِمے ڈَنٛڈ چھِس بطورِ دَوا تہِ دِوان. فاروق شاہ تہٕ آری بَٹہٕ سۭتۍ بہٕ، منظوٗر ڈار، کشمیٖر اورا خٲطرٕ ٹنٛگمَرگ پٮ۪ٹھ.